فرمونکھ، اے میانیو یارو، عید چھِ تِمن یِمن ماہِ رمضان گوٚو قبوٗل، یِمن ماہِ رمضان چھُ روزٕ قبوٗل کرِ ذاتِ پاکہِ حضرت۔ اور یِم ماہِ رمضانس منٛز روٗدۍ عٲجزی انکسٲری کران کٔمِس؟ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز ودان ودان، ودان تہٕ رِوان۔ حضور علیہ السلامن فرموو، یُس ماہِ رمضان کِس یِنس پٮ۪ٹھ خۄش گوٚو اور نیرنس پٮ۪ٹھ گوٚوس غمگیٖن، اہن حظ، میانہِ نبی دوٚپُن، نارِ جہنمُک نار چھُ أمِس پٮ۪ٹھ حرام۔ یعنی ییٚلہِ ماہِ رمضان یی تہٕ مومن چھُ گژھان خۄش، ییٚلہِ ماہِ رمضان یِوان تہٕ مومنن چھِ میلان خوشی، ییٚلہِ ماہِ رمضان چھُ یِوان تہٕ مومنن چھِ میلان تقویت، یِمن چھِ ایٖمانن منٛز مزٕ میلان، لذت میلان، چاشنی میلان۔ مگر ییٚلہِ یِہوٚے ماہِ رمضان چھُ نیران تہٕ یِمے مومن چھِ یِوان جاے نمازِ پٮ۪ٹھ بیٚہوان تہٕ لاگان وَدُن، لاگان اوٚش ترٛاوُن، دَپان، واے خۄداے، راتھ تام اوس أکِس فرضس 70 فرضن ہٕنٛز مٔزوٗرۍ، وۄنۍ میلہِ أکِس فرضس اَکچی مٔزوٗرۍ۔ راتھ تام ٲسۍ نفل پران تہٕ اَکہِ فرضٕچ ٲس مٔزوٗرۍ، وۄنۍ میلہِ نہٕ سۄ مٔزوٗرۍ کینٛہہ، کیٛازِ یہِ اوس میانہِ جوانا اَکُے رٮ۪تھ، یتھ رٮ۪تس ژےٚ تہٕ مےٚ بے قدری کٔر تہٕ یہِ رٮ۪تھ تہِ گُزور غفلتس منٛزٕے، یہِ رٮ۪تھ تہِ گُزور بے حیٲیی منٛزٕے، یہِ رٮ۪تھ تہِ گُزور گۄناہن منٛزٕے۔ اللہ، اللہ، اللہ تعالیٰ چھُ قرآنِ پاکس اندر فرماوان، قل انما حرم ربی الفواحش۔ اے میانہِ نبی علیہ الصلوۃ والسلام، ژٕ وَن یِمن لوٗکن، دَپُکھ رۄبن کرنو حرام فضوٗل کلام کرٕنۍ، یعنی بے حیٲیی ہٕنٛدۍ کلام کرٕنۍ کٔر پروردگار عالمیٖنن حرام، یعنی بے حیٲیی کٔر حرام ذاتِ پاکہِ حضرت اللہ۔ تتھ منٛز شراب تہِ یِوان، تتھ منٛز زار تہِ یِوان، تتھ منٛز چھِ میانہِ جوانا زناکٲری تہِ یِوان، بدکٲری تہِ یِوان۔ چاہے ژٕ یہِ زبٲنۍ سۭتۍ کرکھا، اتھٕ سۭتۍ کرکھا، أچھو سۭتۍ کرکھا، شرم گاہ سۭتۍ کرکھا، تِم تمام کامہِ چھِ حرام کرِمژ ذاتِ پاکہِ حضرت اللہ۔ اے محبوب میانہِ، ژٕ وَن یِمن لوٗکن، یِم یِم زار چھِ گِنٛدان، یِم یِم بے حیٲیی چھِ کران، یِم یِم بدکٲری چھِ کران، یِم یِم اپُز چھِ ونان، یِمن وَن خۄدایَن کرِ سارے بے حیٲیی ہٕنٛز کامہِ کیٛاہ؟ حرام، حرام، حرام۔ ما ظہر منها وما بطن۔ اے نبی علیہ الصلوۃ والسلام، یِمن وَن یِم حرام کامہِ آیہِ حرام کرنہٕ، یِم بے حیٲیی ہٕنٛز کامہِ، جو ان میں سے کھلی ہے، چاہے یِم کھلے عام کرنا یِمو منٛز کانٛہہ یا کھٔٹِتھ کرن، چاہے یِم ننہِ وان کرنا یا ہوٹلن منٛز بِہِتھ کرنا، چاہے یِم بازرس پٮ۪ٹھ کرنا یا دُکانن پٮ۪ٹھ کرنا۔ اے محبوب علیہ السلام، یِمن وَن، رۄبن کرنو یِم سارے کامہِ کیٛاہ؟ حرام، یِم بے حیٲیی ہٕنٛز کامہِ۔ اے محبوب علیہ الصلوۃ والسلام، وما بطن والاثم۔ اللہ تعالیٰ چھُ فرماوان، میانہِ نبی، یُس یِم گۄناہ کرن اور ناحق زیادتی کرن، والبغی بغیر الحق وان تشرکوا باللہ ما لم ینزل به سلطانا وان تقولوا علی اللہ ما لا تعلمون۔ اور یُس یِم زیادتی کرن، اور یہ کہ اللہ کا شریک ٹھہرائیں گے، یِم ٹھہراون بیٚیہِ شریک کٔمِس؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ، جس کی ان سے سند نہ اتاری، اور یہ کہ اللہ پر وہ بات کہو جس کا علم نہیں رکھتے۔ اور یِم چھِ پتہٕ خدایس متعلق تِم کتھٕ ونان، یِم چھِ تِم کلام کران تٔمِس ذاتِ پاکہِ حضرتِ، ییٚمیُک نہٕ یِمن کیٛاہ چھُ، پانس تہِ چھِ پَیی أسۍ کیٛاہ چھِ ونان تہٕ أسۍ کیٛاہ چھِ پکان، ییٚمیُک نہٕ یِمن پانس تہِ خیالٕے چھُ آسان أسۍ کیٛاہ چھِ ونان تہٕ أسۍ کیٛاہ چھِ پکان۔ اللہ اللہ، گاہے چھُ انسان پتہٕ کفرس منٛز گژھان مبتلا، گاہے چھُ انسان پتہٕ شرکس منٛز گژھان مبتلا۔ رب چھُے دپان عبادت کٔرِو صرف کٔمۍ سٕنٛز؟ ذاتِ پاکہِ حضرت اللہ جل شانہس۔ أمِس خدایس مہ ٹھہرٲیِو شریٖک، أمِس پروردگار عالمینس مہ ٹھہرٲیِو شریٖک۔ اے نبی علیہ السلام، یِمن ون، دپُکھ یِم تمام بے حیٲیی کامہِ کرنو حرام کٔمۍ؟ خداین۔ یتھ منٛز اللہ تبارک و تعالیٰ چھُ فرماوان مومنن، یا ایھا الذین آمنوا ییٚتٮ۪تھ کوٚر خۄدایَن مطلقاً نبی تاجدارس بیان، دوٚپُن، میانہِ نبی، ژٕ وَن یِمن تمام لوٗکن، یِم بے حیٲیی ہٕنٛز کامہِ یِم چھو، یِم کرنو خۄدایَن کیٛاہ؟ حرام۔ اتٮ۪تھ ووٚنُن کٲفرن تہِ، اتٮ۪تھ ووٚنُن مومنن تہِ، اتٮ۪تھ ووٚنُن مسلمانن تہِ، اتٮ۪تھ ووٚنُن کرسچنن تہِ، بٹن تہِ، سکھن تہِ، تمامن آو وننہٕ، اے نبی، ژٕ وَن یِمن تمام لوٗکن، یِم یِم بے حیٲیی کرن وٲلۍ، بدکٲری کرن وٲلۍ، شراب چٮ۪ون وٲلۍ، چاہے اتھ منٛز پنٕنۍ چھا یا وۄپر چھا، یِمن سارنٕے فرمٲیِو یا رسول اللہ، یِم بے حیٲیی ہٕنٛز کامہِ چھو کیٛاہ؟ حرام۔ ہُتٮ۪تھ ووٚن پروردگارن مومنن، یا ایھا الذین آمنوا، اے ایمان انن والو، انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ دوٚپنس، ایمان انن والو، انما الخمر، یُس ہا یہِ شراب چھُ، والمیسر، بیٚیہِ یُس تۄہہِ زار چھُ، اللہ اللہ، والانصاب، بیٚیہِ یۄس بت پرستی چھو، والازلام، بیٚیہِ یۄس پانہٕ ؤنۍ تُہۍ شرط و شرٲیط چھِو لگاوان۔ فرمووُے پروردگار عالمینن، من عمل الشیطان، یِم سارے عمل چھے کٔمۍ سٕنٛز؟ یِم چھے شیطان سٕنٛز۔ یِمن بے حیٲیین قریب گٔژھۍ زِ نہٕ کینٛہہ، اتھ بے حیٲیی نزدیٖک گٔژھۍ زِ نہٕ کینٛہہ۔ مولا کیٛازِ؟ دوٚپُن، یِم چھے سارے کامہِ کٔمۍ سٕنٛز؟ شیطان سٕنٛز۔ مولا وۄنۍ کیٛاہ کرو؟ اللہ تعالیٰ کران بیان قرآنِ پاکس اندر، فرماوان، فاجتنبوہ لعلکم تفلحون۔ دوٚپنَے، ژٕ کر یِمن نِش کنارہ کشی، ژٕ روز یِمو کامیو نِش دوٗر، کیٛازِ اگر ژٕ دوٗر روٗدُکھ، لعلکم تفلحون، تاکہِ ژٕ گژھکھ کامیاب، تاکہِ ژےٚ میلی کامیٲبی تہٕ کامرٲنی۔ اللہ تعالیٰ چھُ بیٚیِس أکِس آیتس منٛز، سورۃ الشعراء منٛز فرماوان، والذین یجتنبون کبائر الاثم والفواحش واذا ما غضبوا هم یغفرون۔ ییٚتٮ۪تھ کران وۄنۍ پروردگار تِمن لُکن ہُنٛد بیان، دپان، تِم لُکھ یِمو پنُن پان بچو۔ ہُتٮ۪تھ آو وننہٕ، تُہۍ بچٲیِو۔ ہُتٮ۪تھ آو وننہٕ، تُہۍ بچٲیِو۔ ییٚتٮ۪تھ فرماوان، یِمو وۄنۍ بچو۔ اللہ تعالیٰ کران بیان، فرماوان، والذین یجتنبون الکبائر الاثم والفواحش۔ اللہ تعالیٰ کران بیان، دپان، یِمو وۄنۍ پنُن پان بچو۔ اہن میانہِ خدایہِ، دوٚپُن، بڑیو گۄناہو نِش۔ یِمو پنُن پان بچو بڑیو گۄناہو نِش، بیٚیہِ بچووُکھ پنُن پان فحشاتو نِش، یعنی بدکٲریو نِش، بے حیٲیی نِش۔ یِمو لوٗکو پنُن پان بچو، اور ییٚمہِ ساتن یِمن شرارت اوس کھسان، یِم ٲسۍ یتھ شرارتس پٮ۪ٹھ کیٛاہ کران؟ صبر کران، قابو کران۔ یِم ٲسۍ نہٕ شرارت کڑنس پٮ۪ٹھ کٲنٛسہِ بدلہٕ ہٮ۪وان۔ اگر یِمن سۭتۍ کانٛہہ تیزی کرِ ہے، یِم چھِ یورٕ معاف کران، درگُزر کران۔ یِم چھِ دپان، کوئی پرواہ نہیں ہے، کوئی گلہ نہیں ہے، کوئی شکوہ نہیں ہے۔ یِم چھِنہٕ رٮ۪تہٕ وادن تہٕ ؤری وادن کتھ تراوان کرٕنۍ کینٛہہ، بلکہِ یِہُنٛد طریٖقے چھُ روٗدمُت، یِم چھِ درگُزر کران۔ یِم چھِ کیٛاہ کران؟ درگُزر کران۔ تو وقتکیو جوانو، اسہِ تہِ کوٚر پروردگار عالمینن ماہ رمضان اوے موٗجوٗب عطا۔ رب کران بیان، لعلکم تتقون۔ دوٚپنَے، مےٚ دوٚپ، ژٕ بنکھ تقوی گزار تہٕ پرہیزگار۔ اوے دِژ یِمے ماہ رمضان چہِ روزٕ، اوے کرے یِمے ماہ رمضان المبارک ژےٚ عطا، اوے دِژ یِمے ماہ رمضان المبارک۔ رب چھُے فرماوان، شہر رمضان الذی انزل فیہ القرآن۔ دوٚپنَے، مےٚ کوٚرمَے ماہ رمضانُک رٮ۪تھ عطا۔ کُس رٮ۪تھ؟ اے جوانا، اے میانہِ عزیزا، میانہِ بایا۔ اللہ تعالیٰ فرماوان، شہر رمضان الذی، چھُ سُہ رٮ۪تھ، انزل فیہ القرآن، یتھ منٛز نٲزِل کوٚر خدایَن۔ یتھ منٛز نٲزِل کوٚر رب ذوالجلالن قرآن مجید۔ ٹٲٹھۍ نبی علیہ السلامن فرمو، بہترین چھُ سُہ شخص، کامیاب چھُ سُہ شخص، کامرٲنی چھِ تٔمِس شخصس۔ کٔمِس؟ خیرکم من تعلم القرآن وعلمہ۔ دوٚپُن، بہترین شخص چھُ سُے، کامیاب تہٕ کامرٲنی میلے تٔمۍ سٕے شخصس، ییٚمۍ پانہٕ قرآن پوٚر تہٕ بیٚیہِ باقین تام یہِ قرآن واتنوو۔ اکھ پوٚرُن پانہٕ، یِہوٚے انسان چھُ بہترین انسان۔ قرآن پرنس سۭتۍ کٔرِو کیٛاہ؟ محبت۔ لاے کٔرِو قرآنس سۭتۍ، محبت کٔرِو قرآن مجیدس سۭتۍ۔ کیٛازِ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، کل قیامت کے دن جب ماہ رمضان کو لایا جائے گا، کُس؟ کل قیامت کے دن ییٚلہِ ماہ رمضان یی اننہٕ، اللہ اللہ، ٹٲٹھۍ نبی علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، اتھ ماہ رمضان المبارکس یی زبان، یہِ ماہ رمضان المبارک کرِ کلام از دربارِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ سۭتۍ۔ فرمو نبی تاجدارن، عن عبد الله بن عمر رضي الله تعالى عنهما أن رسول الله صلى فرمون، قیامت کہِ دۄہ یی قرآن مجید اننہٕ، قیامت کہِ دۄہ یی قرآن پاک اننہٕ، اور قرآن مجیدس تہِ یی زبان، الصيام والقرآن يشفعان للعبد۔ دوٚپُن، قرآن تہِ کرِ سفٲرِش اور ماہ رمضان المبارک تہِ کرِ سفٲرِش۔ کٔمِس کرِ سفٲرِش؟ أمِس بندس، یُس رۄب سُنٛد نیک بندٕ، أمِس بندس متعلق کرِ قرآن مجید تہِ قیامت کہِ دۄہ سفٲرِش۔ بیٚیہِ کرٮ۪س ماہ رمضان چہِ روزٕ تہِ کرنس سفٲرِش۔ حضور علیہ الصلوۃ والسلامن فرموون، يقول الصيام أي ربي منعته الطعام والشهوات بالنهار فشفعني فيه۔ تاجدارن فرمو، أي ربي، یہِ ماہ رمضان ونہِ پروردگارس، اے میانہِ خدا، اے میانہِ خدا، یُس ژےٚ یہِ جہنمس چھہن ونان یہِ پکنٲوُن، یہِ مہٕ نِن جہنمس کینٛہہ۔ رب دپٮ۪س، کیازِ؟ کیٛاہ وجہ؟ ماہ رمضان کرِ کتھ کٔمِس؟ خدایس سۭتۍ۔ ماہ رمضان کرِ کتھ کٔمِس؟ خدایس سۭتۍ۔ ییٚلہِ رۄب دی قیامت کہِ دۄہ اجازت، دپٮ۪کھ، ہے، نیوُن سا یہِ فلٲنی شخص کوٚت؟ جہنمس۔ دپان، ییٚلہِ یہِ جہنمس کُن یی پکناونہٕ، منٛزس گژھِ دیوار بٔنِتھ کھڑا ماہ رمضان۔ یہِ دپٮ۪س، رۄبا، نہ حظ، بہٕ دِمہٕ نَے نہٕ جہنمس گژھنہٕ۔ اللہ تعالیٰ دپٮ۪س، کیازِ؟ کیٛاہ وجہ؟ دپان، یہِ کرِ کتھ پروردگارس۔ ماہ رمضان کرِ کتھ رب کائناتس۔ دپٮ۪س، اے میانہِ خدایہِ، منعته الطعام۔ ربا، یہِ حظ رُکووُے مےٚ کھٮ۪نہٕ نِش۔ یہِ رُکووُے مےٚ کھٮ۪نہٕ نِش۔ ماہ رمضان ونٮ۪س، میانہِ ربہٕ، أمِس اوسُے دۄہس کیٛاہ لگان؟ بۄچھِ لگان، تریش لگان، یہِ اوسُے فاقے آسان۔ یام یہِ غذاہس نزدیٖک اوس واتان، أمِس اوس یاد پٮ۪وان پانہٕ، ژٕ چھُکھ روزدار۔ اے ربا، یہِ حظ اوسُے پنُن یہِ کھیوٚن تہٕ چیوٚن ترٛاوان أتی، دپان اوس، نہ، نہ، مےٚ روزدار۔ مولا، یہِ رُکووُے چنہٕ نِش، یہِ رُکووُے مےٚ چنہٕ نِش۔ اے میانہِ ربہٕ، یُتُے یوت نہٕ کینٛہہ، أمِس ٲسٕے کُنہِ ساتہٕ نفسٲنی خواہشات یِوان۔ خاندارِنۍ ٲسٕس، گرٕ واجِنۍ ٲسٕس۔ یہِ اوس دپان، کُنہِ ساتہٕ بہٕ گژھٕ ہا گرٕ واجنہِ قریب نزدیٖک۔ اے ربا، یُتھُے یہِ قریب واتان اوس، أمِس اوس پٮ۪وان یاد، بہٕ چھُس روزدار۔ یہِ اوس پننِس حلال چیٖزس ترٛاوان أتی، مگر چانہِ عبادت کُن اوس گژھان، میانہِ ربا۔ اے ربا، اس لیے بہٕ چھُسے ونان، فشفعني، ربا، کرکھ نا أمِس سفٲرِش، مولا، ما کرکھ نا یہِ سفٲرِش أہنٛز قبوٗل میانہِ بدلہٕ۔ اے ربا، بہٕ چھُسے أہنٛدِ باپتھ ژےٚ منٛگان کیٛاہ؟ سفٲرِش۔ بہٕ چھُسے ژےٚ أہنٛدِ باپتھ منٛگان سفٲرِش۔ ربا، کرکھ نا أمِس یہِ سفٲرِش قبوٗل، یہِ مہٕ نِن جہنمس، بلکہِ یہِ ترٛاوُن جنتس۔ کٔر سفٲرِش ماہِ رمضانن کٕہٕنٛدِس دربارس منٛز؟ ذاتِ پاکہِ حضرتِ۔ امہِ پتہٕ یی قرآنِ مجید۔ کیٛاہ یی؟ قرآنِ مجید۔ یقول القرآن۔ امہِ پتہٕ یی قرآنِ مجید۔ یہِ گژھِ کھڑا در دربارِ ذاتِ پاکہِ حضرتِ۔ میانہِ ربا، یِم نِن جہنمس۔ رب دپٮ۪س، اے قرآن، کیٛاہ دلیل، کیٛاہ وجہ؟ یہِ دپٮ۪س، منعته النوم باللیل۔ اے میانہِ ربا، أمِس ٲسٕے نِندٕر کھسان، مگر مےٚ دیُتُے نہٕ أمِس شۄنٛگنہٕ کینٛہہ۔ یہِ اوسُے بوزان پتہٕ خۄفتنٕچ اذان، اورٕ اوس نیران تہٕ نمازِ تراویح اوس ادا کران، اورٕ اوس نیران تہٕ قرآنِ مجید اوس بوزان، اورٕ اوس نیران تہٕ چٲنِس یادس منٛز اوس یاد گُزاران۔ حضرت عائشہ صدیقہ رضی اللہ عنہا وننہٕ، اے عائشہ، أسۍ ونکھ نہ تاجدارس کۄس حالت ٲس گژھان ییٚلہِ ماہِ رمضان المبارک اوس یِوان؟ عائشہ فرماوان، دپان، بہٕ ٲسٕس تراوان تاجدارس کُن نظر، أہنٛدِس رویہِ پاکس اوس تبدیل گژھان رنگ ییٚلہِ ماہِ رمضان اوس یِوان۔ امہِ پتہٕ اوس کمر بند انان محمد رسول اللہ، یہِ اوس پننِس یتھ حلیس، کمرس گنڈان، پُشتِ مبارکس گنڈان محمد رسول اللہ۔ عائشہ کیٛازِ؟ دوٚپُن، اتھ رٮ۪تس اوس نہٕ نبی تاجدار بسترِ نازنینس قریب یِوان۔ اتھ ماہِ رمضان کِس رٮ۪تس اوس حضور علیہ الصلوۃ والسلام بسترِ مبارکس قریب یِوان۔ یوٗت اوس نبی تاجدار یتھ رٮ۪تس منٛز عبادت کران کٔمۍ سٕنٛز؟ یوٗت اوس نبی تاجدار علیہ السلام یتھ رٮ۪تس منٛز عاجزی تہٕ انکسٲری کران ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛز۔ اے میانیو جوانو، میانیو بزرگو، میانیو دوستو، أسۍ آ سڑکن نژان مگر نماز نہٕ پرنہٕ خٲطرٕ تیارے۔ از آ میانہِ جوان، میانہِ بایی یتھ عجیب حالت آ گٔمٕژ۔ روزدر تہِ بیٚہوان مگر نمازٕے نہٕ پران، روزدر تہِ بیٚہوان مگر پتہٕ نہٕ مشیٖدِ یِوان، دپان ول ول سہلٕے چھُ۔ اے میانیو جوانو، میانیو بایو، حالانکہ اللہ تعالیٰ چھُ فرماوان، حافظوا علی الصلوات والصلاة الوسطی۔ ماہِ رمضان چھُ روزٕ آیہِ أکِس رٮ۪تس ژےٚ فرض کرنہٕ، مگر نماز آیی ژےٚ ہر ساتہٕ فرض کرنہٕ۔ آیہِ نا؟ افضلیت کتھ چھے؟ نماز۔ افضلیت تہٕ فوقیت چھے نماز۔ یوت کال نہٕ نماز گزار بنکھ، تقوی شعار بنکھ، پرہیزگار بنکھ، اے میانہِ جوان، عبادت چھے نہٕ قبولے۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، قرآنِ مجید یی در دربارِ ذاتِ پاکہِ حضرت اللہ، یِہوٚے کرِ پروردگار عالمین سٕنٛدِ بارگاہس منٛز کلام، ویقول القرآن منعته النوم۔ اے ربا، یہِ حض اوسُے تھٔکِتھ تہٕ پھٕٹِتھ یِوان، مگر تیٚلہِ تہِ اوسُے نہٕ چٲنۍ عبادت کرٕنۍ ترٛاوان کینٛہہ۔ وۄنۍ کیٛاہ چھُ کرُن؟ اللہ تعالیٰ ہس کرِ یہِ عرض، دپہِ، میانہِ ربا، فشفعنی فیہ، بہٕ چھُسے أہنٛدِ بدلہٕ کیٛاہ کران؟ سفٲرِش۔ بہٕ چھُسے أہنٛدِ بدلہٕ سفٲرِش کران۔ حضورو فرمو، قال فیشفعان، یِمن دۄنوٕنی سفٲرِش کرِ قبول پروردگار۔ ماہِ رمضانٕچ تہِ اور قرآنِ مجیدٕچ تہِ۔ مگر چٲنۍ تہٕ میٲنۍ کیٛاہ گوٲہی دی قرآنِ مجید قیامت کہِ دۄہ؟ کیٛاہ گوٲہی دی؟ رب میانہِ، بہٕ حض اوسَے گرن منٛز یِہنٛدٮ۪ن، مگر یِم ٲسی نہٕ مےٚ پرنہٕ خٲطرٕ تیار کینٛہہ۔ اے میانہِ ربا، مےٚ حض کھٔژ گرٕ تتھ گرس منٛز، مگر پھیُر دِوان وول اوسُم نہٕ کانٛہہ، تلاوت کرن وول اوسُم نہٕ کانٛہہ۔ ییٚمۍ نہٕ ماہِ رمضانس منٛز قرآنِ مجیدٕچ تلاوت کٔر، ساروی کھۄتہٕ بدنصیب انسان چھُ سُے۔ وَن کہن رٮ۪تن منٛز کتہِ کرِ سُہ پتہٕ بیٚیہِ کُنہِ رٮ۪تس منٛز تلاوت؟ ییٚمۍ نہٕ یتھ ماہِ مبارکس منٛز قرآنِ مجید پوٚر، ییٚمۍ نہٕ یتھ ماہِ مبارکس اندر قرآنِ مجیدٕچ تلاوت کٔر۔ تاجدار علیہ السلامن فرمو، ییٚمۍ الف پوٚر تٔمۍ زیٖنۍ 10 ثواب، ییٚمۍ لام پوٚر تٔمۍ زیٖنۍ 20 ثواب، ییٚمۍ میٖم پوٚر تٔمۍ زیٖنۍ 30 ثواب۔ الف لام تہٕ میٖم، اے میانیو جوانو، تاجدارن فرمو، یہِ نہ چھُے نہٕ اکھ لفظ کینٛہہ، بلکہ یِم چھِ ترٛےٚ حروف الگ الگ، الف چھُے الگ، لام چھُے الگ تہٕ میٖم چھُے الگ۔ ییٚمۍ یِم ترٛےٚ لفظ پٔرۍ، ترٛےٚ حروف پٔرۍ، حضورو فرمو، 30 نیکی چھُس لیکھان پروردگار۔ فرصت کٔمِس؟ 19 دۄہن منٛز کۭژاہ پارٕ پرٮ۪تھ؟ 19 دۄہن منٛز کوتاہ کوٚرُتھ ژےٚ قرآنِ مجیٖد مُطالعہ؟ کوتاہ پوٚرُتھ ژےٚ یہِ قرآنِ پاک، یُس قرآنِ پاک ییٚتھۍ رٮ۪تس اندر نٲزِل کوٚر خۄدایَن؟ دپ فرصتٕے نہٕ، ٹایمٕے نہٕ۔ کیٛازِ چھُے نہٕ ٹایم؟ موبایل چھُ اتھن کٮ۪تھ۔ سحرس ووٚتھ تہٕ موبایل، افطار کوٚر تہٕ موبایل، مسجد ژاو تہٕ موبایل، وتہِ پکان تہٕ موبایل، گٲڑۍ چلاوان تہٕ موبایل، مٲلِس نِش بیہوان تہٕ موبایل۔ اے میانہِ جوانہٕ، ژٕ نہ تھووُکھ نہٕ أمۍ کُنہِ کامہِ ہُنٛد۔ أمۍ موبایلن تھووُکھ نہٕ کُنہِ کارُک۔ نہ نماز، نہ روزٕ، نہ زکوٰۃ، نہ حج، نہ ذکر، نہ کلام، نہ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز یاد، نہ دعا۔ نماز پران مگر دعا نہٕ منٛگان۔ دپان دعا چھُنہٕ ضروٗری۔ حضورو فرموو، الدعاء مخ العبادة۔ دوٚپنَے، دعا چھے عبادتٕچ گوٗج۔ دٮ۪ل نہٕ کینٛہہ، کٔنٛڈ نہٕ کینٛہہ، بلکہِ ڈوٗنِس چھا ویلیو نیٚبٕرۍ کِنۍ کِنہٕ أنٛدرۍ کِنۍ؟ ڈوٗنِس چھُ ویلیو کتہِ؟ نیٚبٕرۍ کِنۍ ٲسۍتن، کیُتھ ٲسۍتن، صاف ٲسۍتن، گوٗج ٲسٕس نہٕ صاف کینٛہہ، ژھٕنُن سۄ دٲرِتھ۔ کٔنٛڈ کیٛاہ کرِ؟ اللہ تعالیٰ سُنٛد نبی فرماوان، عبادتٕچ گوٗج چھُ کۄس؟ دعا۔ ییٚمۍ نہٕ دعاہس اہمیت دِژ، کامیاب کرِ؟ عطا کتہِ کرٮ۪س؟ رب دپان، تُہۍ مٔنٛگِو مےٚ، بہٕ کرو عطا۔ تُہۍ کٔرِو مےٚ زارٕ پار، تُہُنٛد زارٕ پار کرُن چھُم خۄش لگان، مگر کٔرِو کٔمِس زارٕ پار؟ کٔرِو ربِ کائناتس زارٕ پار، مٔنٛگِو پروردگار عالمین سٕنٛدِ بارگاہہِ منٛز۔ دپُن، ربا، أسۍ چھِ بے ہدایت، اَسہِ کر ہدایت۔ ہدایت چھُنہ بوٚڑ نعمت۔ دپُن، ربا، أسۍ ٲسی نہٕ تمہِ آیہِ روزدر بیٚہوان، ییٚمہِ آیہِ ژےٚ بیٚہنُک حُکم فرمووُتھ۔ کریم خدایا، وۄنۍ کر یِم سانہِ روزٕ پننہِ بارگاہہِ منٛز قبوٗل، وۄنۍ کر یِم سانہِ روزٕ پننِس دربارس منٛز قبوٗل۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، توے کرن تاجدار علیہ الصلوۃ والسلام بیان فرماوان، عن عائشة رضي الله تعالى عنها عن النبي صلى الله عليه وسلم قال، فرماوان حضرت عائشہ صدیقہ رضی اللہ عنہا کرن روایت، دپان فرمو ٹٲٹھۍ نبی علیہ الصلوۃ والسلام، قال الصيام جنة من النار۔ تاجدار علیہ الصلوۃ والسلام فرمو، دوٚپنَے، ماہِ رمضان چہِ روزٕ چھے ڈال۔ ماہِ رمضان چہِ روزٕ چھے ڈال، چھے ماہِ رمضان چہِ روزٕ، سپر چھے ماہِ رمضان چہِ روزٕ۔ میانہِ نبی علیہ الصلوۃ والسلام کَمہِ نِش؟ دوٚپُن، من النار، نارِ جہنم کہِ نار نِش۔ یعنی میانیو جوانو، اگر ژےٚ نارِ جہنم کہِ نار نِش چھُے بچُن، تاجدار علیہ السلامن فرمونے، تیٚلہِ تھاو ماہِ رمضان چہِ روزٕ، یہِ بچایی ژےٚ نارِ جہنم کہِ نار نِش۔ حضرت عائشہ صدیقہ رضی اللہ عنہا کرن بیان، تِمن فرمو تاجدارن، أصبح صائما فلا يجهل يومئذ وإن امرؤ جهل عليه فلا يشتمه ولا يسبه وليقل إني صائم۔ دوٚپُن، یُس شخص صُبحٲے ووٚتھ تہٕ روٗد کیٛاہ؟ روزدار۔ صُبحٲے ووٚتھ تہٕ کھیوٚن کیٛاہ؟ سحر۔ پتہٕ روٗد دۄہس روزدار۔ ییٚلہِ دۄہس روزدار روٗد، فرمووُن روزدار ییٚلہِ روٗد، اگر وۄنۍ دۄہس منٛز أمِس سۭتۍ کانٛہہ بدتمیٖزی کرِ، کٔمِس سۭتۍ؟ روزدارس۔ اگر وۄنۍ دۄہس منٛز أمِس کانٛہہ لیٚکھ ژارِ، اگر وۄنۍ دۄہس منٛز أمِس کانٛہہ بُرٕ وَنہِ، أمِس تھدِ کلام کرِ، یہِ کرِ نہٕ أمِس یورٕ واپس لڑٲے کینٛہہ، یہِ ژارِ نہٕ أمِس یورٕ واپس لیٚکھ کینٛہہ، یہِ وَنہِ نہٕ أمِس یورٕ واپس بُرٕ کینٛہہ، بلکہِ تاجدارن فرمو، یہِ وَنہِ أمِس یورٕ واپس، او مےٚ لیٚکھ کڑن والیا، بُرٕ ونن والیا، بُرٕ کلام کرن والیا، إني صائم، بہٕ چھُسے روزدار۔ بہٕ نہ ونے نہٕ، بہٕ نہ ونے نہٕ۔ بہٕ چھُسے روزدار، مےٚ چھُے خوف ذاتِ پاکہِ حضرتِ اللہ، مےٚ چھُے ڈر ذاتِ ذوالجلال حضرتِ اللہ۔ یعنی روزدار گژھِ امہِ آیہِ آسُن، یہِ گوٚژھ نہٕ وۄنۍ یورٕ بے حیٲیی ہٕنٛدۍ کلام کرُن کینٛہہ، کیازِ تاجدار علیہ الصلوۃ والسلام کرن بیٚیِس أکِس حدیث مبارکس اندر بیان۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ روایت کران، دپان فرمو تاجدار علیہ الصلوۃ والسلامن، قال النبي صلى الله عليه وسلم: من لم يدع قول الزور وعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔ حضرت ابو ہریرہ رضی اللہ عنہ کرن بیان، دپان فرمو تاجدار علیہ الصلوۃ والسلامن، یُس صبحٲے نِندرِ ووٚتھ تہٕ صبح صادق پٮ۪ٹھ غروب آفتابس تام روٗد فاقے، سحر تہِ کھیوٚن، روزدار تہِ بیوٗٹھ، مگر فرمووُن پنٕنۍ زبان بچٲوٕن نہٕ اپُز وننہٕ نِش کینٛہہ۔ زبان بچٲوٕن نہٕ۔ پتہٕ کٔرۍزیو پانس کُن نظر، مےٚ کوتاہ ووٚن از دۄہس اپُز؟ امہِ حدیث مطابق چھا أسۍ روزدار کِنہٕ نہٕ؟ امہِ حدیث مطابق، یہِ چھُ متفق علیہ حدیث، بخاریس منٛز تہِ تہٕ مسلمس منٛز تہِ۔ حدیث مبارک۔ حضرت رسول تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، من لم يدع قول الزور وعمل به فليس لله حاجة أن يدع طعامه وشرابه۔ فرمووُکھ سُہ روزدار ییٚمۍ صبحٲے کیٛاہ کھیوٚو؟ سحری تہِ کھیٚین، شامس کوٚرُن افطار، مگر دۄہس روٗد فاقے تہٕ فُکرے۔ مگر تاجدارن فرمو، فاقے تہِ روٗد، مگر زبان بچٲوٕن نہٕ کمہِ نِش؟ اپُز، اپُز، اپُز۔ غلط کلامو نِش کینٛہہ، غیبت کرنہٕ نِش کینٛہہ، چُغل خوری نِش کینٛہہ، بد کلامو نِش بچٲوٕن نہٕ پنٕنۍ زبان کینٛہہ۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، فليس لله حاجة، خدایس چھُنہٕ أمِس روزدار سُنٛد کٕہٕنۍ تہِ حاجت۔ ٹاٹھۍ نبی کیٛاہ فرموو؟ في أن يدع طعامه وشرابه، یہِ کیٛاہ ترٛایہِ کھیوٚن تہٕ چیوٚن؟ ٹاٹھۍ نبی، تیٚلہِ کیٛاہ چھُس گژھان؟ حضوٗرو فرموو، فاقو سوٲے چھُنہٕ أمِس کِہیٖنۍ تہِ حٲصِل گژھان۔ أمِس چھُ میلان فاقے۔ ییٚمۍ نہٕ روزدٲری منٛز تہِ زبان بچٲو اپُز، ییٚمۍ نہٕ روزدٲری منٛز تہِ پننہِ زبٲنۍ کوٚر کنٹرول، فرمووُکھ، في أن يدع، فرمووُکھ، اللہ تعالیٰ ہس چھُنہٕ کٕہٕنۍ تہِ حاجت أمِس روزدار سُنٛد، یہِ کیٛاہ ترٛایہِ کھیوٚن تہٕ وۄنۍ کیٛاہ چھُ روزدارس؟ زبان تہِ تھاوٕنۍ روزدار، چشم تہِ تھاوٕنۍ، گوش تہِ تھاوٕنۍ، جسمٕکۍ سٲری تان گژھن أمِس روزدار آسٕنۍ، ادٕ چھُ روزدار۔ ادٕ چھُ روزدار۔ گوٚو أمۍ سٕنٛز زبان گٔژھ دۄہس آسٕنۍ تر ذِکرِ الہی سۭتۍ۔ گٔژھ نا؟ یہِ گوٚژھ نہٕ زیادٕ کلام تہِ کرُن، یہِ گوٚژھ نہٕ زیادٕ بکواس تہِ کرُن، یہِ گوٚژھ نہٕ زیادٕ نژُن تہِ بازرن کِنۍ، یہِ گوٚژھ نہٕ زیادٕ میون یہِ جوان فحش کلامن منٛز مبتلا تہِ گژھُن، بلکہِ یہِ گژھِ تقوی وول آسُن، یہِ گژھِ پرہیزگار آسُن۔ ییٚلہِ أمِس لیٚکھ کڑِ کانٛہہ تہٕ یہِ کڑِ نہٕ واپس لیٚکھ کینٛہہ، ییٚلہِ أمِس شرارت اورٕ کرِ کانٛہہ تہٕ یہِ کرِ نہٕ شرارت یورٕ کینٛہہ، ییٚلہِ أمِس کانٛہہ بدتمیزی کرِ، یہِ کرِ نہٕ یورٕ بدتمیزی کینٛہہ۔ یہِ دپہِ واپس، او مےٚ سۭتۍ غلط کلام کرن والو، تلہ مہ کر مےٚ سۭتۍ یِم کلام۔ إني صائم، بہٕ چھُسے روزدار۔ بہٕ چھُسے کھوژان پروردگار عالمینس، مےٚ چھُے ڈر رب ذوالجلال سُنٛد۔ اللہ اللہ، تاجدار علیہ الصلوۃ والسلامن کوٚر بیان أمِس روزدارس متعلق، ییٚمۍ سُنٛد جسمٕکۍ سٲری تان چھُ روزدار۔ فرمووُن، والذي نفسي بيده۔ دوٚپُن، قسم ہا چھُم تٔمِس پروردگار عالمین سُنٛد، یِہنٛدِس دستِ قدرتس منٛز میون جانِ عزیز چھُ۔ اہن حض، ٹاٹھہِ نبی علیہ الصلوۃ والسلام فرموو، لخلوف فم الصائم أطيب عند الله تعالى من ريح المسك۔ دوٚپُن، یُس أمِس روزدارس چھُ صبحٕکۍ ساتہٕ پٮ۪ٹھ غروبِ آفتابس سۭتۍ تامتھ بۄچھِ سۭتۍ امہِ میادٕ پٮ۪ٹھ وۄنۍ مُشُک کھسان، امہِ پتہٕ چھُ یہِ مُشُک نیران دہانہٕ کِنۍ، اللہ اللہ، انسانن چھُ یہِ مُشُک أمۍ سُنٛد کھران۔ مگر اللہ تعالیٰ چھُس دپان، میانہِ روزدارا، ہاں میانہِ باپتھ صبر کرن والیا، ہاں میانہِ باپتھ those فاقہٕ روزن والیا، ولا یِمن لُکن ہا چھُ یہِ مُشُک کھران۔ مگر اللہ تعالیٰ چھُے فرماوان، یہِ چون یہِ مُشُک ہا چھُے مےٚ عطرِ کھۄتہٕ زیادٕ خۄش لگان۔ مبارک ہا چھُ روزدارو، ییٚمۍ خداین اسہِ از یہِ ماہِ رمضان بیٚیہِ اکہِ لٹہِ عطا، ییٚمۍ ربِ ذوالجلالن بیٚیہِ اکہِ لٹہِ یہِ ماہِ رمضان چہِ روزٕ اسہِ عطا کرِ۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، کیازِ اللہ تعالیٰ چھُ فرماوان، دوٚپُن، یہِ چھُ میانہِ موٗجوٗب یہِ سورُے ترک کران، يترك طعامه وشرابه وشهوته من أجلي۔ یا چھُ میانہِ حُکمہٕ سۭتۍ یہِ سورُے کینٛہہ ترک کران۔ امہِ ساتہٕ چھُ ربن فرمومُت، یہِ نہ چھُ وۄنۍ پننِس مٲلکہٕ سٕنٛز نافرمٲنی کران کینٛہہ، یہِ نہ چھُ وۄنۍ پننِس مٲلکہٕ سُنٛد حُکم ٹالان کینٛہہ۔ یہِ چھُ دپان، میانہِ ربا، یہِ چون فرمان، بہٕ چھُسے یتھ فرمانس سرِ تسلیم کران، بہٕ چھُسے یہِ فرمان اپناونہٕ خٲطرٕ تیار۔ فرمو نبی تاجدارن، یُس ہا وۄنۍ یہِ فرمان چھُ اپناوان، أمِس چھُ ربِ تاجدار وۄنۍ فرماوان، الصيام لي وأنا أجزي به۔ دوٚپنَے، ژٕ تھاو روزٕ میانہِ خٲطرٕ، امیُک جزا چھُسے بہٕ پانے۔ اللہ تعالیٰ چھُس دپان، ژٕ تھاو وۄنۍ روزٕ میانہِ خٲطرٕ، جزا دِمے بہٕ۔ 1 رۄپیہِ پٮ۪ٹھ 10 رۄپین تام، 10 پٮ۪ٹھ 70 تام، بلکہِ اتٮ۪تھ تھووُس نہٕ پروردگارن حد مقرر کینٛہہ۔ دوٚپُن، روزدار روز میانہِ خٲطرٕ، جزا دِمے بہٕ پانے۔ آ میانہِ بندا، ولا ژےٚ کوٚرتھا دُنیاہس منٛز صبر، ولا ژےٚ کٔرتھا دُنیاہس منٛز آسٲیِش، ولا ژےٚ کوٚرتھا دُنیاہس منٛز اتھ کلامس پٮ۪ٹھ عمل، یُس کلام نٲزِل کوٚر ذاتِ پاکہِ حضرت اللہ، یُس کلام نٲزِل کوٚر جناب محمد رسول اللہ پٮ۪ٹھ ذاتِ پاکہِ حضرت۔ توے کوٚر تاجدارن بیان، فرمووُکھ، عرشٕکۍ ملٲیِک چھِ روزدار سٕنٛدِ خٲطرٕ کران دعایہِ مغفرت۔ کم؟ عرشٕکۍ ملک۔ حضور فرمو، فإن الملائكة تستغفر لهم في كل يوم وليلة۔ دوٚپُن، عرشٕکۍ ملٲیِک چھِ أمِس روزدار سٕنٛدِ خٲطرٕ دۄہس منٛز تہِ تہٕ راتس منٛز تہِ دعایہِ مغفرت منگان، اے ربا، أمِس روزدار سٕنٛدِ خٲطرٕ کٔرزِ مغفرت۔ اے ربا، یہِ روزدار بچٲوزن نارِ جہنم کہِ نارٕ نِش۔ اے میانیو جوانو، میانیو عزیزو، ولا روزدارس ہا چھُ دعا کران عرشٕکۍ ملٲیِک، ولا روزدارس ہا چھُ بوٚڑ انعام تہٕ بوٚڑ انعام۔ نبی تاجدار علیہ الصلوۃ والسلامن فرمو، دوٚپُن، یُتُے یوت نہٕ کینٛہہ، رب چھُ فرماوان جنتس، فإن الله يأمر جنته فيقول لها استعدي، استعدي۔ دپان نبی پاک علیہ الصلوۃ والسلامن کوٚر بیان، اللہ تعالیٰ چھُ وۄنۍ جنتس فرماوان، اے جنت، پٲراو پنُن یہِ جنت۔ اے جنت، پٲراو پنُن یہِ جنت، کر یہِ جنت مزین میٲنِس بندٕ سٕنٛدِ خٲطرٕ۔ کٔمِس بندٕ سٕنٛدِ خٲطرٕ؟ رب چھُس دپان، ییٚمۍ میانہِ خٲطرٕ روزٕ درِ، أمۍ سٕنٛدِ خٲطرٕ کر جنت تیار، مزین، یہِ جنت پٲراو أہنٛدِ باپتھ۔ اللہ تعالیٰ چھُ ونان، کیازِ؟ دپان، أمۍ چھے دُنیاہس منٛز واریاہ سختی تُجمٕژ۔ یہِ چھُے تھٔکِتھ آمُت، یہِ چھُے دُنیا منٛز آمُت پھٕٹِتھ، مگر أمِس گٔژھٕے نہٕ یتھ جنتس منٛز مےٚ کُنہِ قٕسمٕچ تھکاوٹ یِنۍ۔ أمِس گٔژھٕے نہٕ کُنہِ قٕسمٕچ پرابلم ییٚتہِ گژھٕنۍ۔ اے جنت، خاص خیال تھٲیزِ، اورٕ چھُ میون نیکوکار بندٕ پکان، یعنی روزدار، روزدار۔ روزدارا، مبارک چھُے۔ جنتٕکۍ ملک، عرشٕکۍ ملک، رب سٕنٛدۍ ملک چھِ چانہِ تہٕ میانہِ خٲطرٕ کیٛاہ کران؟ دعایہِ مغفرت۔ بیٚیہِ چھُ اللہ تعالیٰ جنتسٕے ونان، اے جنت، ژٕ گژھ مزین، ژٕ پٲراو پنُن یہِ جنت، کیازِ اورٕ چھُے روزدار میون پکان، اورٕ چھُے میون نیک بندٕ پکان، صالح بندٕ پکان، متقی بندٕ پکان۔ تو پتہ چلا یِم خداے سٕنٛدۍ نیکوکار چھِ آسان، یِم رب سٕنٛدۍ نیکوکار چھِ آسان۔ اللہ تعالیٰ چھُ تِمن نیکوکارن متعلق فرماوان، والذین یجتنبون الکبائر الاثم۔ دوٚپُن، تِم لُکھ یِمو پنُن پان بچو بڑیو گۄناہو نِش، یِمو پننِس پانس کنٹرول کوٚر، یِمو پننِس پانس کانٹہٕ کوٚر، دوٚپُکھ، نہ، نہ، ییٚمہِ گۄناہ سۭتۍ گژھِ ناراض ذاتِ پاکہِ حضرت اللہ، ییٚمہِ گۄناہ سۭتۍ گژھِ ناراض جناب محمد رسول اللہ۔ أسۍ کیازِ کرو تِم کامہِ، یِمو کامیو سۭتۍ خدا تہِ ناراض تہٕ رسول خدا تہِ ناراض؟ تیٚلہِ کیٛاہ کرو؟ اے بلبلِ شیدا جانے بگل پیدا، تٔسۍ سۭتۍ کرو سودا، یُس کرِ وفادٲری۔ توے چھُ صوت الاولیاء یِمن پروگرامن ہُنٛد اہتمام کران، جایہِ جایہِ یِم پروگرام کٔرِتھ لُکن باور کران، اے لوگو، پننٮ۪ن بچن دِیِو تربیت اسلامٕچ، قرآنٕچ۔